جاین رٮ۪تن دود للہٕ۔ فاطمہ زہرا راتن تہِ اوس ودان بابس، بابنِس فراقس۔ بیٚیہِ ؤنِو۔ او سۄ باب رٕژ ڈاین رٮ۪تن دود۔ بابس ودان یَلہٕ ترٛٲوزِ ودان۔ فاطمہ زہرا سٕنٛز ذِکِر چھِ۔ اگر فاطمہ زہرا سٕنٛز ذِکِر کرو، یہِ چھِ اُم الائمہ، زن کٔر سارنٕے امامن ہٕنٛز ذِکِر۔ بابس ودان، ودان۔ ییٚمہِ جہانو گٔے ییٚمہِ تُلِو نبی، دعا منٛگو بس۔ گوٚو ییٚلہِ گوٚو أچھن کُلثومن زینبس۔ بس، بس، بس۔ نرِ تُلِتھ ؤنِم لِل کران گوٚو ییٚلہِ گوشن زینبس۔ مرنٕنۍ زولو ییٚلہِ پیٚیہِ۔ جناب زینب کمہِ حالہٕ؟ جناب کلثوم ؤنِو بیٚیہِ۔ گوٚو ییٚلہِ زینب تہِ آیہِ پاوَر مولانا۔ بہٕ کیٛاہ پَرٕ؟ جناب کلثوم تھوٚد ؤتھِتھ وۄنۍ دوٚپ، یہِ کَتھ گوٚو ییٚتہِ؟ اَسہِ ما برٛونٛہہ گژھنَے دُنیا گوٚو ییٚلہِ۔ پتھر آیہِ لاران فاطمس نِش ییٚتہِ۔ خان مول حسنن۔ سبحان اللہ۔ یُتھُے امام حسن تہٕ امام حسین آے، پنٕنۍ دٮ۪د وٕچھِکھ ییٚمہِ دُنیا گوٚو۔ نظر کٔر۔ جناب سید شہداس پیٚیہِ نظر امام حسین۔ شان کوٚر کیٛاہ؟ خان موے حسنن شان کوٚر کیٛاہ؟ سٲری ؤنِو یِمو کیٛاہ کوٚر؟ کیٛاہ وَنان یہِ پننہِ مرگن جٲے کٔرۍ مُلو مرگن۔ آلو، نوٗر دیٖدن ووٚن، ججہِ ما وٕچھِو، ججہِ ما وٕچھِو پٔتِم۔ آو جناب حسن، آو امام حسن۔ یُتھُے نزدیٖک وٲتۍ، کفن چھُ بنٛد گوٚمُت، گنٛڈ چھِ بنٛد گٔمٕتۍ۔ کیٛاہ سرٛاٹھ۔ یورٕ آو امام حسن، یورٕ آو امام، گنٛڈ گٔے یَلہٕ۔ مگر ژھوٚر گنٛڈ گٔے یَلہٕ۔ گنٛڈ گٔے یَلہٕ۔ گٔے بے قرار سرٛانہٕ تختس پٮ۪ٹھ۔ تُہٕنٛز کلو مٔرِتھ۔ سٲری ؤنِو، وَن اَکہِ لَٹہِ۔ ہاے گٔے بے قرار پٮ۪ٹھ۔ کیٛاہ کوٚر فاطمہ زہرا؟ کیٛاہ کوٚر فاطمہ زہرا؟ نوٗرِ عین حسنن سیٖنس پٮ۪ٹھ۔ سٲری ؤنِو رٔٹنہٕ پترٕے چلو رٔٹنہٕ۔ بے قرار گٔے جناب فاطمہ زہرا۔ اما دپو یا زہرا یا فاطمہ، اگر امہِ وِزِ بے قرار گٔے، ژٕ ما گٔیکھ تمہِ وِزِ بے قرار، ییٚمہِ وِزِ أمۍ سٕے نوٗرِ دیٖدس امام حسنس زہر دیُت؟ پتہٕ ما گٔیکھ تمہِ وِزِ بے قرار، ییٚلہِ نوٗرِ دیٖدٕ امام حسین کربلا ووت؟ آز چھُ 28 رجب، ییٚمہِ 28 درٛامُت امام حسین سفرس، کربلہٕکِس سفرس، کربلہٕکِس سفرس۔ مہمان چھِ زٕ قٕسٕم، مہمان مدعو، مہمان نزولی۔ امام حسین اوس مدعو۔ مدینہٕ اوٚنُکھ دعوت کٔرِتھ، ووت کربلا۔ سبحان اللہ۔ وٲتِتھ کربلا فرصت دِژ مدینہٕ أنِتھ وٲتِتھ کربلا دِژ۔ سبحان اللہ۔ ییٚلہِ کربلا ووت، یہِ چھُ زیوٗٹھ واقعہ۔ بُتھِ آیہِ سۄ راتھا، ییٚمہِ رٲژ وۄنۍ پانہٕ وٲنۍ چھُ وِدا کرُن۔ وۄنۍ چھُ پٔتِم وِدا کرُن۔ امام حسین جناب حضرت عباسس ونان، وۄتھ اِستاد، علم رَٹ اِستاد۔ اے جناب علی اکبر، مےٚ روز اِستاد۔ اے جناب قاسم، مےٚ روز۔ علی اصغر نالہٕ مٔتۍ کھۄنہِ منٛز۔ مےٚ کَتہِ نِیِو ژٕ؟ بُتھِ آیہِ سۄ راتھا۔ یہِ چھِ پٔتِم راتھ امام حسینس۔ تُلِو نَرِ۔ آے مرگ شبیر۔ سیٖنن پٮ۪ٹھ تھٲوزِ اَتھٕ۔ یِہوٚے اکھ کتھ جناب زینب چھِ وٕچھان۔ جناب زینبن زون بس بہٕ گٔیَس بایو، بہٕ گٔیَس بے کس۔ جناب زینب بایو، تُہۍ نیٖرِتھ گٔژھِو بایو، مرُن چھُ۔ اکھ کتھ، اتھ منٛگو دعا۔ آ بایو، اسہِ چھے بے حیا، اسہِ چھے بوہنہِ۔ پروردگار شفیع چھُ یِہوٚے امام زین العابدین، ییٚتہِ بے مال چھِ، تِمن بخش شفا۔ آمین۔